اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون موضوع اوس ڈل۔ یہِ ڈل پوٚر اَسہِ۔ اَتھ ڈلَس منٛز دِژ اَسہِ زانکٲری تۄہہِ، ڈل وٕچھِو تۄہہِ، زانکٲری ہیٚچھِو تۄہہِ کہِ آز چھِ اَسہِ اَمِکۍ سوالات لیکھٕنۍ۔ سوال نمبر 1، ڈل سَر کوٗتاہ زیوٗٹھ تہٕ کھوٚل چھُ؟ جواب، ڈل سَر چھُ 4 میٖل زیوٗٹھ تہٕ 2.5 میٖل کھوٚل۔ سوال نمبر 2، ڈل سڑکہِ جنوٗبی اَنٛد کُس باغ تہٕ کُس وُڈٕر چھِ؟ جواب، ڈل سر جنوٗبی اَنٛد چھُ آنچار، چنار باغ، سلیمان ٹینگ تہٕ پری محل۔ سوال نمبر 3، ڈلس مشرق، مغرب تہٕ شمال طرفہٕ کم کم جایہِ چھِ؟ جواب، ڈلس چھِ مشرق اَنٛد چشمہ شاہی، اشبر، نشاط باغ، شالمور باغ تہٕ ہٲروَن۔ مغرب اَنٛد چھُس نسیٖم باغ، حضرت بل، کوہِ ماران تہٕ ایشیائی باغ تہٕ نندپور تہٕ شالمور طرفہٕ چھُس تیلہٕ بل۔ سوال نمبر 4، ڈلس کٔژ باغے چھِ؟ جواب، ڈلس چھِ ترٛےٚ باغے۔ سوال نمبر 5، سدرٕ کھۄن کوٚت تام چھُ پھٔہلِتھ؟ جواب، سدرٕ کھۄن چھُ کوہِ ماران پٮ۪ٹھ ہارِ پربت کِس دامنس تام پھٔہلِتھ۔ سوال نمبر 6، ڈل کیٛازِ چھُ شرٛکان؟ جواب، لُکھ چھِ ڈلس ناوان تہٕ زٔمیٖن بناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کران، یِتھ پٲٹھۍ چھِ ڈل شرٛکان۔ بیٚیہِ وَنہٕ بہٕ اَمیُک جواب۔ ڈل کیٛازِ چھُ شرٛکان؟ جواب، لُکھ چھِ ڈلس پرواوان تہٕ زٔمیٖنَس بناوان، اَتھ زٔمیٖنَس پٮ۪ٹھ قبضہٕ کران، یِتھ پٲٹھۍ چھِ ڈل شرٛکان۔ سوال نمبر 7، اَسہِ کیٛازِ پَزِ ڈل بچاوُن؟ جواب، تِکیٛازِ ڈل چھُ قُدرتُک ندرت تہٕ کٔشیٖرِ ہٕنٛز شوٗب۔ سوال نمبر 8، ڈل بچاونہٕ خٲطرٕ کیٛاہ پَزِ اَسہِ کَرُن؟ جواب، اَسہِ پَزِ ڈل صاف تھاوُن۔ بچو، تۄہہِ آسِوٕ تۄہہِ سمجھس منٛز، آز لیکھۍ اَسہِ تِم کوسچن، وٕچھ أسۍ اَمہِ پتہٕ باقٕے اَمیُک کیٛاہ آسن، تِم کرو أسۍ انشاءاللہ۔ بِہِو رۄبَس حوالہٕ۔